آز کَرو أسۍ لایِو سیشن۔ یہِ گوٚو مےٚ سۭتۍ چھوٹا سمیٖر ڈار۔ لیکن وُنہِ جُڑیو نہٕ اَسہِ سۭتۍ کٕہٕنۍ۔ آز آے أسۍ واریاہ گٔے لایِو، اَسہِ ووٚن آز کَرو أسۍ لایِو سیشن تھوڑا 5-10 مِنٹ بس۔ کَرو پنٛنٮ۪ن سبسکرایبرن سۭتۍ کَتھ، تُہٕنٛدِس ایریاہَس منٛز کوٗتاہ کیٛاہ شیٖن پیوٚو۔ آز پرٛژھوکھ؟ سُے کَتھ۔ وۄنۍ سا ہے چھوٹا سمیٖر ڈار، بیٚیہِ وَن حظ۔ گیما گِنٛدان؟ ہن گیمن کیٛاہ کَرو یار؟ ییٖتِس کالَس یِن کانٛہہ۔ اَتہِ یِن پانَے۔ بیٚیہِ باقٕے؟ بس۔ بیٚیہِ؟ صُبحَس کیٛاہ پٕلان چھُ اَسہِ؟ صُبحَس پٕلان چھُ اَسہِ گُلمرگ گژھُن۔ گُلمرگ چھا گژھُن اَسہِ؟ یِتھی جایہِ آیہِ أسۍ تَمہِ دۄہ لایِو۔ ییٚمہِ دۄہ۔ پنٛنِسٕے یَتھ سٹوڈیوَس منٛز لایِو۔ وَن سا، پَگاہ کوٚت چھُ اَسہِ گژھُن؟ گُلمرگ۔ تَتہِ کیٛاہ چھُ اَسہِ کَرُن؟ شوٗٹِنٛگ۔ اَسہِ کوٗتاہ ٹایم لَگہِ تور تام؟ کٔژ نفر چھِ؟ وَن سا۔ ٲٹھ۔ وَن سا کُس کُس؟ جان بھائی۔ اَکھ۔ ژٕ۔ زٕ۔ ماما۔ اَکھ۔ ترٛےٚ۔ بشیٖر مام۔ ژور۔ عادل بھائی۔ پانٛژھ۔ فہیٖم صٲب۔ شےٚ۔ ایان۔ سَتھ۔ بہٕ۔ ٲٹھ۔ ٲٹھن نفرن یورٕ چھُ اَسہِ گاڑِ منٛز گژھُن؟ ماگم تام۔ ماگم تام گژھو أسۍ گاڑِ منٛز، تَتہِ پٮ۪ٹھ گژھو أسۍ بَسہِ منٛز۔ بَسہِ منٛز ہا؟ ٹنٛگمرگ تام، پَتہٕ کھسو گُلمرگ سیوٚدُے سوموَس۔ اچھا، اچھا۔ کیٛاہ وَنان اَتھ؟ صُبحَس چھِ مےٚ نعت کَرٕنۍ شوٗٹِنٛگ۔ نا، تٔتی ٹنٛگمرگی؟ کیٛاہ چھِ وَنان؟ اگر ژٕ پنٛنِس پیجَس پٮ۪ٹھ یِکھ لایِو، تَتہِ کۭتیٛاہ یِن؟ مےٚ وَنہِ، وۄنۍ چھُنا مےٚ لایِو بنٛدٕے۔ یہِ مےٚ گٔے ژےٚ زٕ رٮ۪تھ برابر اٮ۪کاوُنٛٹَس۔ فالووَر گٔے دُنی۔ کۭتیٛاہ؟ 14,000۔ 14؟ دَپ وٕنہِ چھی ژےٚ 1000 اَنٕنۍ، بیٚیہِ گژھِ نَے 15,000۔ 14,700 فالووَر چھِ۔ 14,700۔ 14,700 فالووَر چھِ أمِس فیس بُکَس پٮ۪ٹھ۔ وۄنۍ چھِ أمِس 300۔ 300 فالووَر اَنٕنۍ، گژھن 15,000، بیٚیہِ کیٛاہ چھُ؟ باقٕے تُہٕنٛدِس ایریاہَس منٛز کوٗتاہ کیٛاہ شیٖن پیوٚو، کومٮ۪نٛٹَس منٛز لیکھِو، تاکہِ أسۍ تہِ وٕچھو کوٗتاہ شیٖن چھُ پیوٚمُت تُہٕنٛدِس ایریاہَس منٛز۔ أسۍ یَژھو زانُن تُہٕنٛدِس ایریاہَس منٛز کوٗتاہ شیٖن پیوٚو۔ سٲنِس ایریاہَس منٛز پیٚیہِ 5-7 آنچہِ شیٖن، لیکِن ییٚتہِ روزان چھِ تَتہِ کوٗتاہ پیوٚو؟ 10، 11۔ مان ژٕ، 1 فُٹ، 2 فُٹ شیٖن پیٚیہِ تَتہِ۔ 2 فُٹ نہ، 1 فُٹ۔ 1 فُٹ۔ 1 فُٹ شیٖن۔ ژٕ وۄتھ تھوڑا تھوٚد، ژےٚ چھُ کیٛاہ یارٕ اُکنُے گوٚمُت یارٕ؟ ویٖڈیو کٔرِو شِیر، کٔرِو سبسکرایب۔ ییٚلہِ ژٕ پَنُن ویٖڈیو چھُکھ سٹارٹ کران یا پنٛنہِ چینلہِ خٲطرٕ، ژٕ کیٛاہ چھُکھ وَنان تَمہِ وِزِ؟ ویٖڈیو حظ کٔرۍزیو آز ضروٗری شِیر، بیٚیہِ فالو، بیٚیہِ لایِک۔ وٕنکٮ۪س چھِنہٕ ڈانٕس چلان کینٛہہ، وٕنکٮ۪س چھِنہٕ نَژُن چلان۔ وٕنکٮ۪س چھِ چلان؟ نعتِ شریٖف۔ سربہٕ پادن کرے بہٕ قربان لولو۔ صُبحس چھِ اَسہِ أتی، صُبحس چھِ اَسہِ أتی شوٗٹِنٛگ گُلمرگ۔ اچھا، ٹھیٖک۔ کومٮ۪نٛٹَن منٛز ؤنِو، تُہنٛدٮ۪ن علاقَن منٛز کوتاہ شیٖن پیوٚو؟ کومٮ۪نٛٹَن منٛز ؤنِو۔ بیٚیہِ کٔرِو لایِک، بیٚیہِ کٔرِو شِیر، بیٚیہِ کٔرِو سبسکرایب۔ دنیش جوشی، رام رام جی۔ سر جی، آپ کہاں سے ہیں؟ یہاں پہ بہت برف پڑی ہے کشمیر میں۔ ہاں، بہت۔ یہاں پہ ابھی موسم جو ہے وہ مائنس میں چل رہا ہے، کیونکہ یہاں پہ بہت ٹھنڈ ہے۔ I am from Uttarakhand. چلو بھائی، بہت بہت شکریہ آپ کا، اتراکھنڈ سے آپ ہماری اس لائیو کو دیکھ رہے ہیں۔ ابھی میں آپ کو کشمیر کا ویدر جو ہے وہ بتانے جا رہا ہوں۔ کشمیر میں ابھی آنے والے دنوں کے اندر پریڈکشن دی گئی ہے کہ پھر برف باری ہوگی۔ اسلامک، السلام علیکم، السلام۔ ابھی کمنٹس آنے لگے ہیں۔ تُہنٛدٮ۪ن علاقن منٛز کوتاہ شیٖن چھُ؟ شیٖن، یہاں پہ برف آلموسٹ 1 فیٹ تو گر گئی ہے۔ گلمرگ میں 4-5 فیٹ ہوگی۔ شیٖن پیٚتو پیٚتو، ماما ییٖتو ییٖتو۔ اتراکھنڈ میں بھی کافی سنو فال ہو رہا ہے۔ Well, we all are brother. ہاں بھائی، یہ بات تو سچ ہے، لیکن میرے حساب سے تو کشمیر میں برف پڑتی ہے اور تو مجھے پتہ نہیں کہاں کہاں پڑتی ہے، لیکن میں نے سنا ہے کہ کشمیر میں برف پڑتا ہے۔ خیر۔ ہورٕ چھُنہ پیوٚمُت اوترٕ۔ کور؟ ریشیاہَس منٛز۔ ریشیاہَس منٛز۔ تَتہِ کوٗتاہ پیوٚو؟ تَتہِ چھُ پیوٚمُت 10 فُٹ زیرہ۔ ہاں، 10 کہہ فٹ۔ ریشیا میں 11 فیٹ برف پڑی ہے۔ پورے مکان اس کے نیچے آ گئے۔ ییٚتہِ چھُ پیوٚمُت 10 آنچہِ۔ اَوا۔ یہاں بھی ہوتی ہے بھائی۔ اچھا بھائی، جب آپ بولتے ہو تو وہاں بھی ہو رہا ہوگا۔ آپ کشمیری ہی کرو۔ اچھا ٹھیٖک، أسۍ کَروا کٲشرُے؟ أڑۍ چھِ کٲشِرۍ، أڑۍ چھِ انگریز، أسۍ کَتھ بولو؟ أسۍ کَرو اردو۔ أڑۍ چھِ یِوان، ہمارے جو ویورس ہے وہ باہر کے آتے ہیں اور کشمیر کے بھی آتے ہیں، اسی لیے کشمیری تہِ أسۍ کَروا کٲشُر کِنہٕ اردو کَرو؟ تُہی ؤنِو یار۔ أسۍ ہا کَرو کٲشرُے، أسۍ ہے پَنٕنۍ زبان چھِ کٲشِر، خۄدایَن دِژمٕژ۔ اے خۄداے، یہِ چھِ ماجہِ، مَدر ٹنٛگ وَنان اَتھ، مَدر ٹنٛگ کیٛاہ وَنان؟ کیٛاہ چھِ وَنان؟ Mother tongue. آ۔ ٹنٛگ نہ کینٛہہ، ٹنٛگ وَنان چھُ۔ شیٖنو پیٚتو پیٚتو۔ وَنان تُہۍ کٔرِو اردو، أسۍ ٲسۍ اردوٗ کَران۔ ماما یہِ تو، یہِ تو، شیٖنو پیٚتو پیٚتو۔ تُہٕنٛدِس ایریاہَس منٛز کوٗتاہ کیٛاہ شیٖن پیوٚو، کومٮ۪نٛٹَس منٛز ؤنِو۔ ؤنِو۔ The Brain Boost Urdu. چلو بھائی، آپ کے ایریا میں کتنی برف پڑی ہے، آپ ہمیں بتائیں کمنٹس میں۔ فی الحال تو کوئی کمنٹ ہی نہیں آ رہی ہے۔ لائک بھی کرو، سبسکرائب بھی کرو، شیئر بھی کرو، سب کینٛہہ کرو۔ شاید پننہِ زبانہِ منٛز بناو شعرا۔ مجھے نارتھ کی باتیں اچھی لگتی ہیں۔ اچھا، ٹھیک ہے، یہ نارتھ سے ہے۔ میں سینٹر کشمیر میں رہتا ہوں، یہ نارتھ کشمیر میں رہتا ہے۔ اور آپ کہاں رہتے ہو، وہ بھی آپ بتائیں۔ تُہۍ کَتہِ چھِو روزان؟ تُہۍ کَتہِ حظ چھِو روزان؟ اس لیے بولا کشمیری کرو۔ چلو، ییٚلہِ تُہۍ سانہِ کَتھِ چھِو خۄش گژھان، تیٚلہِ کَرو أسۍ کٲشرُے۔ یہِ چھُ روزان نارتھ کشمیر، بہٕ چھُس روزان سینٹر کشمیر۔ تُہۍ کَتہِ چھِو روزان، سُہ ؤنِو تُہۍ کومٮ۪نٛٹَس منٛز۔ بیٚیہِ ؤنِو شیٖن پیٚتو پیٚتو۔ بیٚیہِ ؤنِو شیٖن کوٗتاہ چھُ تُہنٛدٮ۪ن علاقَن منٛز۔ یہِ گوٚو وُلار شٲعر، یہِ چھُ ویٖڈیو تہِ بَناوان۔ أمِس چھُ پنٛنِس فیس بُکَس پٮ۪ٹھ ناو چھوٹا سمیٖر ڈار۔ چھوٹا سمیٖر ڈار چھُ أمِس ناو، تُہۍ کٔرۍزیو سٔرٕچ، پَتہٕ وٕچھزیو أمۍ سٕنٛدۍ ویٖڈیو، یِم ویٖڈیو چھِ بَناوان۔ أمِس چھِ 14,000 فالووَر۔ شُپیان سے ہے۔ اچھا، شُپیان سے ہے آپ۔ اس کے بھی فالوورز جو ہے فیس بک پہ، وہ شُپیان کے ہی ہے۔ أمِس چھِ شُپیان کے فالووَر زیادٕ۔ اَکھ کَتھ وَنَے بہٕ مگر فیضان صٲب۔ کیٛاہ؟ اَسہِ چھِ گژھان ساوُتھ کشمیٖرچہِ کَتھٕ زیادٕ خۄش۔ یِمَن چھِ گژھان سانہِ کَتھٕ خۄش۔ یہِ چھِ پوٚز کَتھ۔ میں کپوارہ سے ہوں، آپ؟ ہم سارے علاقوں۔ یہ وہیں سے، یہ ڈسٹرکٹ بارہمولہ سے، یہ ڈسٹرکٹ بارہمولہ سے اور میں بڈگام سے۔ اَسہِ چھِ گژھان شُپیَنچہِ خۄش واریاہ زیادٕ کَتھٕ، بیٚیہِ چھِ اَسہِ گژھان خۄش کَتہِ چھِ، اسلام آباد چھِ۔ اَوا۔ اَوَے۔ تِم چھِ کَران، اَوا۔ اَوَے لاگیو۔ وَلہ یوٗرۍ۔ اَمہِ آیہِ چھِنہ تِم کَران کَتھ۔ اَوا، وَلہ ٹھیٖک۔ بَتہٕ کھیٚوا؟ أسۍ چھِ وَنان، اَوا، یہِ چھِنہ، ٹھیٖک چھُ۔ یِم چھِ وَنان وٕزٕ، یِم چھِ وَنان وٕزٕ، وٕزٕ چھِنہ وٕزٕ۔ أسۍ چھِ وَنان وُزمَل۔ أسۍ چھِ وَنان ووٚٹ۔ ماشاء اللہ۔ چلو بھائی، بہت بہت شکریہ آپ کا۔ سبسکرایب کٔرٕے نہٕ وٕنہِ کٲنٛسہِ، نہ کٔر لایکٕے کٲنٛسہِ۔ لایک تہِ کٔرِو۔ سکریٖنَس پٮ۪ٹھ چھِ ڈبل ٹیپ کَرُن، یہِ گژھِ پانَے لایک۔ بیٚیہِ کیٛاہ گژھِ؟ تۄہہِ کیٛاہ گژھیو سبسکرایب سۭتۍ؟ صُبحَس چھِ اَسہِ گژھُن گُلمرگ چکرَس، تَمیُک لایِو تہِ اگر بابا، أسۍ، یہِ چھُنہٕ آسان گژھُن۔ کیٛازِ؟ تَتہِ چھُنہٕ مَزٕ آز۔ آز چھُ شیٖن چھُنہ گُلمرگہِ زبردست۔ اچھا، اچھا۔ آز چھُ پیوٚمُت تَتہِ واریاہ شیٖن، سِکی تہِ چھِ تَتہِ کَرٕنۍ۔ اچھا، اچھا۔ صُبحَس چھا اَسہِ گژھُن؟ صُبحَس چھِ ییٚکیٛاہ وَنان بوے تہِ، صُبحَس چھِ گژھُن گُلمرگ۔ صُبحَس چھُ گژھُن کنفٲرٕم کِنہٕ نہ؟ اے، ووٚن نہ ہے۔ اے، مےٚ کوٚر تیٚلہِ مامَس تہِ فون، سُہ نِیو بہٕ گَرٕ۔ اچھا، ٹھیٖک۔ آز ٲسۍ دُکانَس، آز ٲسۍ سُلے واپَس۔ ییٚلہِ ژٕ کُنہِ دُکاندارَن چھُکھ ایڈوَرٹایز کَران، ژٕ کیٛاہ چھُکھ تٔمِس وَنان؟ ایس پی۔ وَن سا یہِ جان میٛانیا۔ ژےٚ چھےٚ پَتہ؟ کیٛاہ؟ اگر ژےٚ بَنُن چھی نا مایکل، آ۔ تیٚلہِ چھُے ژےٚ نیُن سُلہِ گَرِ سیکل۔ اچھا، ٹھیٖک۔ اگر نہٕ وَنٮ۪کھ سیکل، تیٚلہِ چھُکھ ژٕ پوٗرٕ بیکل۔ اگر گژھی وۄنۍ حد تک، تیٚلہِ کھیٛاوناوَتھ بہٕ تٔلِتھ، تیٚلہِ کھیٛاوناوَتھ ژٕ بَتہٕ تک۔ اگر نہٕ کھٮ۪کھ وۄنۍ بَتہٕ تک، تیٚلہِ کھیٛاوناوَتھ بہٕ تٔلِتھ کۄکَر۔ آز أنۍ مےٚ تۄہہِ خٲطرٕ ہَکھ کھَر۔ او، کیا بات ہے یار۔ انشاءاللہ اللہ کے حفظ و امان میں رہو۔ آمین۔ آپ بھی رہو انشاءاللہ۔ تۄہہِ چھُو پتہ، بہٕ چھُس کھالان اِسلامِک ویٖڈیوز۔ یہِ چھِ اِسلامِک کنٹینٹ کران فیس بُکَس پٮ۪ٹھ اپلوڈ۔ تُہۍ کٔرِو یہِ، أمِس کٔرۍزیو تُہۍ کومٮ۪نٛٹ تہِ، اگر کانٛہہ وٕچھان چھُ۔ چھوٹا سمیٖر ڈار چھُ أمِس فیس بُکَس پٮ۪ٹھ ناو۔ تُہۍ کٔرۍزیو شِیر أمۍ سُنٛد پوسٹ، بیٚیہِ وٕچھزیو أمۍ سٕنٛدۍ ویٖڈیو کِتھۍ چھِ آسان۔ چھوٹا سمیٖر ڈار چھُ ناو پیجَس حظ فیس بُکَس، تَتھ چھِ 15,000۔ بیٚیہِ کٔرۍزیو کومٮ۪نٛٹ، ہم نے آپ کا یوٹیوب کا لائیو دیکھا۔ پَتہٕ تَرِ اَسہِ فِکرِ، نہ، یوٗٹیوٗبُک لایِو چھُ کٔمۍ تۄہہِ وٕچھمُت، تٔمۍ چھُ کوٚرمُت شِیر۔ آ، تٔمۍ چھُ سون پیج وٕچھمُت۔ چھوٹا سمیٖر ڈار چھُ أمِس ناو۔ بیٚیہِ ایڈ تہِ کران، اِسلامِک کنٹینٹ تہِ کھالان۔ ٹھیٖک، ویٖڈیو چھُکھ ژٕ کھالان؟ ویٖڈیو حظ کٔرۍزیو ضروٗری شِیر۔ اچھا، ٹھیٖک۔ بیٚیہِ فالو، بیٚیہِ لایِک۔ اگر نہٕ تۄہہِ کیٛاہ گژھیو ییٚمہِ فالو سۭتۍ؟ تۄہہِ کیٛاہ گژھیو سبسکرایب؟ مونِٹایز چھا ژےٚ گوٚمُت پیج؟ نہ، وُنہِ نہ گوٚو نہٕ وۄنۍ۔ وُنہِ گوٚو نا مونِٹایز؟ یُس سۄ یوٗٹیوٗب چَنَل چھِو تُہۍ وٕچھان، یہِ ٲس مونِٹایز، لیکِن آز چھِ یہِ ڈِمونِٹایز گٔمٕژ، اَتھ ووت واریاہ کال۔ ہم FB use نہیں کرتے ہیں۔ اچھا ٹھیک، آپ یوز نہیں کرتے ہو تو کوئی بات نہیں، آپ دیکھنا بھی مت۔ پھر بھی یوٹیوب چینل ہے نا آپ کی؟ ہاں۔ تَتھ منٛز چھُکھ نہٕ ژٕ اپلوڈٕے کران؟ یوٗٹیوٗب چَنلہِ کٔرِو مےٚ سپورٹ، پٹھان راوُنٛڈٲرٕز۔ بیٚیہِ کٔرِو کشمیٖری سُپر سٹار، کشمیٖری 3 سٹار۔ 3 سٹار چھِ یِہوٚے، مگر یہِ چھُکھ نا ژٕ بَناوان؟ یوٹیوب پہ یہ اپلوڈ نہیں کرتا ہے ویڈیو۔ میں نہیں، اَتھ چھُس نہٕ بہٕ کھالان۔ فیس بک پر کرتا ہے یہ اپلوڈ، ہاں۔ لیکن اکھ چیٖز چھُ مےٚ وٕچھمُت، یِم زَن لٔڑکہٕ چھِ آسان، تِم چھِ یوٗز کران، لٔڑکی چھِنہٕ کران یوٗز کینٛہہ فیس بُک، لٔڑکی چھِنہٕ کران کینٛہہ، باقٕے لٔڑکہٕ ؤڑکہٕ چھِ سٲری کران یوٗز۔ تیٚلہِ آسہِ یہِ لٔڑکی۔ نہ، اَسہِ چھِ لٔڑکہٕ بوے پَنُن۔ باقٕے صحت چھُوا ٹھیٖک؟ گَرٕ بار چھا ٹھیٖک؟ تۄہہِ نَے ووٚنوُے نہٕ سٲنِس ایریاہَس منٛز کوٗتاہ شیٖن چھُ پیوٚمُت۔ وٕنہِ کٔر أکی لایِک۔ ژٕ چھُکھ لایکَنٕے وٕچھان، ہتا لایکَن، مےٚ کیٛاہ گوٚو لایکَن؟ مےٚ چھِ پنٛنٮ۪ن ویٖوٲرسَن سۭتۍ پٮ۪وان کَتھ کَرٕنۍ، سَبسکرایبَرَن سۭتۍ کَتھ پٮ۪وان کَرٕنۍ مٔنٛزی مٔنٛزی۔ البتہ لایِو چھُس نہٕ بہٕ یِوان زیادٕ کینٛہہ، مٔنٛزی چھِ أسۍ ویٖڈیو کَران اَپلوڈ، لیکِن لایِو چھُس نہٕ بہٕ یِوان کِہیٖنۍ۔ آز آوُس بہٕ لایِو تِکیٛازِ ژٕ اوسُکھ آمُت یور۔ الحمدللہ ٹھیٖک۔ سۄ چھِ یَتھ منٛز، گاڑِ منٛزٕے۔ اچھا ٹھیٖک۔ یہِ چھُ نہ، أمِس چھا صُبحَس گُلمرگ گژھُن بھاے۔ سۄ چھِ گاڑِ منٛزٕے۔ تھاو دروازٕ تھاو بنٛد، تھاو۔ الحمدللہ ٹھیٖک۔ چلو اللہ تعالیٰ تھٲینو صحت و سلامت۔ خۄشحال۔ تُہۍ ؤنِو، تُہنٛدٮ۪ن علاقن منٛز کوٗتاہ شیٖن پیوٚو؟ تَلہ بیٚیہِ وَن ڈایلاگ اَکھ بوے۔ بہٕ کیٛاہ ڈایلاگ وَنہٕ؟ ہمیں تو اپنوں نے لوٹا، وادیوں میں کہاں دم تھا، ہماری کشتی ڈوبی جہاں پانی کم تھا۔ اچھا، ژٕ چھُکھ ببر شیر دوٚیِم، ہاں؟ ببر شیر، ہاں۔ السلام علیکم بھائی۔ وعلیکم السلام۔ وعلیکم السلام۔ وعلیکم السلام۔ تہٕ ییٚلہِ ژٕ دُکاندارَن چھُکھ ایڈوَرٹایز کران یا دُکاندارَن چھُکھ ژٕ ایڈ ویڈ بَناوان، پَتہٕ چھا تِمَن یِوان خریٖدار کِنہٕ کِہیٖنۍ؟ ہے، دُنیہٕکۍ کیٛاہ؟ ژٕ کیٛاہ چھُکھ وَنان یارٕ؟ دُنیہٕکۍ چھا یِوان؟ ہے، دُنیہٕکۍ۔ تھوڑا روز سا تھوٚد پَہَن یارٕ۔ ٲدۍ چھےٚ پَتہ، أسۍ ٲسۍ ٲدۍ جان بیٚیہِ تہٕ بہٕ۔ اَوا۔ أسۍ ٲسۍ أکِس دُکاندارَس، نٲیدَس نِش۔ تٔمِس چھُ ترٛاوُن ہُہ نٲیِد دُکان بیٛاکھ اَپوزِٹ۔ اچھا، ٹھیٖک۔ تٔمِس چھِ تھاوُن تَتہِ خانٛدارِنۍ، چھِنہ تھاوان تَتھ ہُہ۔ کیٛاہ وَنان تَتھ؟ چھِنہ وَنان تَتھ کیٛاہ تام؟ ووٚنُن یہِ، مےٚ کیسے ہے اور آپ کہاں سے ہیں؟ ہم کشمیر سے ہیں بھائی۔ مےٚ کَر ایڈ۔ اچھا۔ ووٚنُن جان بیٚنہِ تٔمِس، مےٚ ووٚنُن، تہٕ کیٛاہ وَنَکھ ژٕ أمِس پَگاہ؟ اچھا۔ دوٚپمَس، اگر تۄہہِ کَرُن چھُنہ فیس واش، تیٚلہِ چھُ تۄہہِ کَرُن سیوٚدُے آنرَس سۭتۍ۔ کیٛاہ تام ووٚن تٔمۍ، مےٚ گوٚو مٔشِتھٕے۔ ژےٚ کیٛاہ، اچھا، وۄنۍ زَن ژےٚ آسہِ سایکل دُکانَس کَرُن۔ ایس پی۔ وَن سا یہِ جان میٛانیا۔ اگر ژےٚ بَنُن چھُے نا مایکل، اچھا۔ تیٚلہِ چھُے ژےٚ نیُن سُلہِ گَرِ سایکل۔ سایکل۔ اگر نہٕ وَنکھ سایکل، ژٕ چھُکھ پوٗرٕ بیکل۔ وۄنۍ زَن گژھی حد تک، ژےٚ چھُے کھیوٚن سُلہِ گَرِ بَتہٕ تَکھ۔ اگر نہٕ وۄنۍ کھٮ۪کھ بَتہٕ تَکھ، تیٚلہِ چھُے ژےٚ کھیوٚن سُلہِ گَرِ کۄکُر۔ آز ووٚن مےٚ تۄہہِ خٲطرٕ نٔے نٔے ہَکھ کھُر۔ او، زبردست۔ کشمیر کون سی جگہ سے؟ یہ نارتھ کشمیر بارہمولہ سے ہے اور میں سینٹرل کشمیر بڈگام میں رہتا ہوں۔ یہِ چھُ مےٚ آمُت مےٚ جل تہٕ تٔمِس نِش۔ اچھا، ٹھیٖک۔ مےٚ ووٚن صُبحَس چھُ گُلمرگ گژھُن۔ گُلمرگ چھِ اَسہِ گژھُن صُبحَس۔ ژٕ چھُکھا ریڈی؟ بہٕ چھُس ریڈی، ہو۔ لیکِن ژٕ ترٛاوَتھ أسۍ ییٚتی۔ کیٛازِ ترٛاوَکھ ییٚتی؟ تَتہِ کیٛاہ کَرَکھ ژٕ؟ ژٕ دِ مےٚ موبایل، بہٕ بیٚہمہٕ ییٚتی۔ أمِس اگر دۄہَس دِمو نا موبایل، برابر روزِ دۄہَس ییٚتی۔ کھیٚیہِ نہٕ بَتہٕ تہِ، نہ چیٚیہِ چاے، لیکِن موبایل گژھٮ۪س آسُن۔ ویٖڈیو ہَتھ بَناو، بہٕ تھاوَے دۄہَس پانَے۔ فیس بُک پیجَس وَن ژٕ بیٚیہِ اَکہِ لَٹہِ ناو۔ فیس بُک پیجَس چھِ مےٚ ناو چھوٹا سمیٖر ڈار۔ چھوٹا سمیٖر ڈار۔ یہِ کیٛاہ؟ کیٛازِ، ژےٚ کیٛاہ چھِ کَرُن؟ یہِ چھا، یہِ کیٛاہ؟ اَسہِ چھِ یِوان یہِ اِفٮ۪کٹ وِفٮ۪کٹ تھاونہٕ، اَسہِ چھُنہٕ تھاوُن مگر۔ أسۍ چھِ پنٛنی، اَسہِ چھُ خۄداے صٲبَن دیُتمُت اَصٕل بُتھ۔ چھِنہ ہاے؟ پوٚز، بے شک۔ ژٕ چھُکھ آسان اَتھ منٛز، وٕچھ ژےٚ کیُتھ سفید بُتھ چھُ مےٚ دیُتمُت۔ مےٚ نَے کٔر نہٕ کَتھٕے۔ نارد بھائی اپنے علاقے سے ہیں۔ اچھا بھائی، آپ بھی نارتھ کشمیر سے ہو؟ کیسے ہو آپ بھائی؟ لون کاسو، ہم بھائی ٹھیک ہے، آپ کیسے ہیں؟ نور نور بولو بھائی۔ اچھا، بول دیا نور نور۔ نوٗرٕے نوٗر چھِ بٕتھِس پٮ۪ٹھ چھَپان۔ یہِ چھِ، تُہۍ کَتہِ چھِو روزان نارتھ کشمیٖر؟ یہِ چھِ روزان، ژٕ کَتہِ چھُکھ روزان؟ پَٹن۔ پَٹن بارہمولاہَس منٛز۔ باقٕے تُہۍ کَتہِ چھِو روزان؟ تُہۍ تہِ ؤنِو أمِس، یہِ ما آسہِ تُہُنٛد ایریا زانان، اسی لیے یہِ چھِ تُہٕنٛدسٕے ایریاہَس منٛز بَسان۔ باقٕے تُہۍ چھِو واریاہ زیادٕ سپورٹ دِوان آز۔ مونیٹایز گژھِ چینل گژھٕنۍ، تُہۍ کٔرِو سبسکرایب۔ آ، مونیٹایز گژھِ ضروٗری گژھٕنۍ، ہاں۔ ایک سبسکرائب سے کیا ہوگا آپ کو؟ کیا بگاڑ گیا آپ کو؟ اچھا۔ بارہمولہ۔ برادر بارہمولہ چھِ یہِ روزان۔ برابر بارہمولہ۔ ٹھیٖک، ٹھیٖک۔ اَڈَس منٛز لال چوک، لال چوک۔ أسۍ چھِ روزان پَٹن تحصیٖل۔ تۄہہِ چھُو تحصیٖل تہِ یِوان پَٹن۔ تۄہہِ چھُو، بیٚیہِ کیٛاہ چھُو تۄہہِ یِوان پَٹنَس منٛز؟ کورٹ، تَتہِ چھِ واریاہ زیادٕ، مطلب، اَکھ چیٖز چھِ تَتہِ مشہوٗر۔ جام۔ پَٹنَس منٛز چھُ اَکھ چیٖز مشہوٗر، سُہ گوٚو بَڑٕ ماز، جام۔ جام، پانڈو پارک، ریلوے سٹیشن۔ ہُہ جام، کھٮ۪ن جام، گاڑٮ۪ن ہُنٛد جام، ٹریفک جام۔ ٹریفک جام چھُ تَتہِ واریاہ زیادٕ آسان۔ تَتہِ چھِ لَگان سرینگر گژھنَس تام 3 گٲنٛٹہٕ۔ اگر پَٹنہٕ کِس جامَس منٛز پھَسے، زٲنۍ زِ اَتہِ چھِنہٕ پَتہٕ نیران۔ 3 گٲنٛٹے لَگان گۄڈٕ ژےٚ سَجنَس۔ ہم بھی بارہمولہ سے ہیں۔ اچھا بھائی، آپ بھی بارہمولہ سے ہیں۔ بارہمولہ میں آپ کہاں رہتے ہو، وہ بھی آپ بتائیں۔ Good meet. Okay بھائی، آپ سے مل کے بہت اچھا لگا۔ یِم آے میٛانی ویور، چانہِ سایڈٕ کیٛاہ؟ میٛانہِ سایڈٕ، چانہِ سایڈٕ گوٚو نہٕ وٕنہِ کٕہٕنۍ نہٕ۔ اگر میرے سائیڈ کا کوئی دیکھ رہا ہے تو پلیز بتائیں۔ چانہِ سایڈٕ چھِنہٕ کومٮ۪نٛٹٕے کانٛہہ۔ تھاو، تھاو، ما کر۔ آے مےٚ فالو ژےٚ کَتہِ یی؟ مےٚ چھِ ژےٚ فالوور بڑان یار۔ لایک آیہِ گژھ۔ سبسکرایب بھی کرو۔ کٲشُر چھُکھ نا کران، کر کٲشِر پٲٹھۍ کَتھ یار۔ سبسکرایب بھی کرو۔ سبسکرایب بھی، سبسکرایب بھی۔ مےٚ گژھِ یہِ۔ گُڈ میٖٹ، ہم بھی بارہمولہ سے ہیں۔ چلو بھائی، شُکریہ۔ ایس پی وَن سا بیٚیہِ کینٛہہ۔ ایس پی کیٛاہ وَنہِ؟ ایس پی وَنہِ شُکریہ۔ ژٕ کھسیا نیٚنٛدٕر؟ نہ، اَسہِ چھِ نیٚنٛدٕر۔ مےٚ ووٚن نیٚنٛدٕر ما کھٔژٕے تَوَے۔ آ۔ ژےٚ وَنیٛاو تۄہہِ 20 مِنَٹَے گٔے، 10 مِنَٹَے گٔے، مۄکلے۔ وَلہٕ أڑِس گَنٹَس آسہِ 10 مِنٹَن بیٚہوان بیٚیہِ۔ وَلہٕ اَدٕ 3 مِنٹَن ہا بیٚہمو بیٚیہِ۔ اَوا، 3 مِنٹَن بیٚہمو بیٚیہِ تیٚلہِ۔ ییٚلہِ ژٕ وَنَکھ، نَتہٕ نہٕ کینٛہہ۔ آ۔ بیٚہموا؟ 3 مِنٹ۔ چلو، وَن سا ژٕ بیٚیہِ باقٕے۔ بَس ٹھیٖک۔ یِمو ووٚن نہٕ تُہنٛدٮ۪ن علاقَن منٛز کوتاہ شیٖن چھُ، تۄہہِ ووٚنوٕ یہِ؟ نعت گوٚو بیٚیہِ یہِ کیٛاہ لیکھان یہِ؟ مےٚ چھُ باسان، یہِ چھُ وَنان نعت پَرو آپ۔ ژٕ ما پَرَکھ نعت شریٖف؟ کِنہٕ نہ، وٕنکیٚس پَرٕ؟ نعت چھے وَنان پَر۔ پھر سے لکھو آپ بھائی، ہمیں یہ سمجھ نہیں آ رہا۔ اَدٕ۔ ملک سلیٖم، السلام علیکم۔ وعلیکم السلام۔ وَن سا بویا۔ چھوٹا سمیٖر ڈارَس کھٔژ نیٚنٛدٕر، أمِس چھِ یِوان کہِ نیٚنٛدٕر ٹھَل واللہ۔ وۄنۍ نا بیٚہمو أڑِس گٲنٛٹَس بیٚہمو بَس۔ ہاں؟ برابر بیٚہمو بیٚیہِ 10 مِنٹ۔ ژٕ بیٚہکھا برابر 10 مِنٹَن؟ 10 مِنٹَن بیٚہمو۔ بیٚیہِ کیٛاہ چھُکھ ژٕ وَنان میٛانٮ۪ن ویٖوٲرسَن؟ أمِس کٔرِو سپوٹ، پوٗرٕ سپوٹ کٔرِو أمِس تُہۍ۔ یہِ پَکنٲیِو تُہۍ برٛونٛہہ۔ یہِ چھُ بوٚڑ یوٗٹیوٗبَر، یہِ چھُ پَتہٕ مے وَنان، ژٕے کر سپوٹ۔ أمِس کٔرِو سپوٹ۔ سبسکرایب کٔرِو۔ أمِس چھِ 14,000 فالووٲرٕس یَتھ پٮ۪ٹھ، کیٛاہ چھِ اَتھ وَنان؟ 15,000 تیار۔ 15,000 چھِ أمِس تیار فیس بُکَس پٮ۪ٹھ۔ فیس بُکَس پٮ۪ٹھ چھِ أمِس 15,000 فالووَر، البتہ مےٚ چھِ 12,000، 13,000۔ 13,000۔ یوٗٹیوٗبَس پٮ۪ٹھ چھِ مےٚ 19,000۔ 120,000۔ ٹھیک ہو؟ ہاں بھائی، ہم ٹھیک ہے، آپ ٹھیک ہو اور کہاں سے ہو، یہ بھی بتانا، تاکہ اَسہِ چھُ تَران فِکرِ سٲنۍ یِم دوس چھِ، یِم کَتہِ پٮ۪ٹھ چھِ۔ یِم چھا میٛانہِ سایڈٕ کِنہٕ ییٚمہِ سٕنٛدِ سایڈٕ؟ یِم چھا ییٚمہِ سٕنٛدِ؟ گۄڈٕ اوسُے چون اَکھ سُہ یار۔ میں کل ہی آیا ہوں۔ اچھا بھائی، آپ کہاں ہوتے ہو؟ تُہۍ کَتہِ چھِو آسان؟ مجھے قرآن پاک پڑھنا ہے۔ اچھا بھائی، آپ بہت اچھا کام کرتے ہو، آپ کو قرآن پڑھنا ہے، آپ پڑھو۔ ٹھیٖک چھُوا؟ لایِو۔ أتھی پٮ۪ٹھ تٔر مےٚ اَکھ لائیو میں ابھی آپ کو ایڈ نہیں کر سکتا کیونکہ یوٹیوب یوٹیوب پہ ایڈ نہیں ہوتا ہے، لیکن البتہ وہاں ہوتا ہے، فیس بک پر ہوتا ہے۔ لیکن اگر میں آپ کو لنک بھیجوں گا واٹس ایپ کے تھرو، پھر آپ پڑھ سکتے ہو۔ لیکن بیک کرنا اس وقت مشکل ہو سکتا ہے، کیونکہ ہم نے گیسٹ کو انوائٹ کرنا اس میں نہیں رکھا ہے، وہ ہم کل کریں گے انشاءاللہ۔ بہٕ تہِ آسہٕ نعت پَران، مگر آز پَرٕ نہٕ بہٕ، صُبحَس شوٗٹِنٛگ تَتھ۔ صُبحَس پَرِ اِنشاءاللہ نعت، پَتہٕ کَرو أسۍ سُہ ایڈ۔ وارِث گیمِنٛگ، تُہۍ کَتہِ پٮ۪ٹھ؟ بھائی، یہِ روزان نارتھ کشمیٖرَس منٛز، نارتھ کشمیٖر، کیٛاہ چھِ تَتھ وَنان؟ پَٹن۔ پَٹن۔ بہٕ چھُس روزان بڈگام۔ ناربل۔ نہ، ناربل۔ گیٹ وے آف گُلمرگ، ییٚتٮ۪ن گُلمرگ کُن چھا نیران، تٔتی۔ صُبحَس چھُ اَسہِ گُلمرگ گژھُن، بوے۔ اچھا، ہاں بھائی۔ آپ کہاں رہتے ہیں؟ بیٚیہِ وَن ژٕ باقٕے۔ ایس پی چھوٹا سمیٖر ڈار چھُ أمِس ناو۔ أمِس چھِ سٲری زانان چھوٹا سمیٖر ڈار ناوٕ سۭتۍ۔ یوٗٹیوٗبَس پٮ۪ٹھ چھِنہٕ یہِ تیوٗتاہ فیمَس کینٛہہ، یوٗتاہ یہِ فیس بُکَس پٮ۪ٹھ چھِ۔ ژٕ کۭژاہ وِو گٔے ہایَسٹ؟ ہایَسٹ چھِ مےٚ 6 لَچھ۔ 6 لَچھ۔ وَن سا، لایکہٕ کۭژاہ چھِ ژےٚ؟ لایکہٕ چھِ مےٚ ہایَسٹ 35۔ اورٕ کوٗتاہ شیٖن پیوٚو؟ یورٕ پیوٚو لَگَس، سٲنِس ایریاہَس منٛز پیوٚو، بڈگٲمِس منٛز، سرینگرَس تہِ پیوٚو نہٕ تیوٗتاہ کینٛہہ، البتہ 5-7 آنچہِ۔ یِہٕنٛدِس، تۄہہِ کوٗتاہ پیوٚو؟ یِمَن پیوٚو 1 فُٹ، 1 فُٹ پیوٚو یِہٕنٛدِس ایریا، پَٹن بارہمولہ سایڈَس۔ البتہ تُہٕنٛدِس ایریاہَس منٛز کوٗتاہ شیٖن پیوٚو؟ کومٮ۪نٛٹَس منٛز ؤنِو اَسہِ تہِ، تُہۍ کَتہِ پٮ۪ٹھ چھِو، بیٚیہِ تُہٕنٛدِس ایریاہَس منٛز کوٗتاہ شیٖن پیوٚو، اَسہِ تہِ تَرِ پَتہ تہِ تُہٕنٛدِس۔ بیٚیہِ کٔرِو لایِک، بیٚیہِ کٔرِو سَبسکرایب۔ ژٕ ہا چھُکھ پٮ۪وان کِتھ کٔنۍ، ژےٚ چھِ کَلَے یوت اَنان، کَمہِ آیہِ اَتھ روزان یارٕ؟ اوسُے سٹوٗل سۭتۍ ژھُنمُت خبر کوٚت دٲرِتھ۔ اَوا، مےٚ اوس تھوٚمُت، چِیَر ٲس نا مےٚ تھٲومٕژ، سۄ چھِ مےٚ أنٛدرٕ تھٲومٕژ۔ اَسہِ پیوٚو 1 اِنچ، اَکھ ٲن، ییٖژاہ رٕژ۔ بھائی، گاندربل، اچھا ٹھیٖک، آپ گاندربل سے ہو۔ اورٕ چھُ پیوٚمُت کَمٕے شیٖن، اِنشاءاللہ پیٚیہِ اورٕ تہِ۔ وَنان چھِ، پرٛٮ۪ڈِکشَن چھِ، صنم لوٹ سُنٛد پرٛٮ۪ڈِکشَن دِژ 1 February to 2 February, first and second. خۄدایا، 5 فُٹ شیٖن۔ کیٛازِ؟ ژےٚ گژھی نا سکوٗلَس ٹیوٗشَن گژھِ نا بنٛد، سُہ چھُ تَوَے۔ یہِ چھُ وَنان ٹیوٗشَن گژھِ گژھُن بنٛد، بہٕ گژھٕ ہا نہٕ ٹیوٗشَن تہِ کِہیٖنۍ۔ توتہِ آیا چھِ رحمت ضروٗری، رحمت چھِ ضروٗری۔ 5 فُٹ شیٖن گژھِ پیوٚن۔ آ، 5 فُٹ ہا پیٚیہِ، آ، اِنشاءاللہ پیٚیہِ۔ البتہ ژٕ چھُکھ وَنان یہِ 5 فُٹ، ٹیوٗشَن گژھکھ نا پَتہٕ؟ پَتہٕ کُس گژھِ؟ پَتہٕ پَتہٕ روزَکھ گَرِ کَملہِ تَل بِہِتھ۔ ژٕ کیٛاہ، ژےٚ چھُنا پَرُن وَرُن چھُے نا؟ صرف ہا بَناوَکھ ویٖڈیو ییٚتہِ۔ اِنشاءاللہ اُمید ہے، ہاں بھائی، اُمید ہے۔ صُبحَس چھُ گۄڈٕ گُلمرگ گژھُن، پَتہٕ چھُ ٹٮ۪نشَن۔ آ، یہِ چھِ وَنان ٹیوٗشَن، صُبحَس گژھو أسۍ گُلمرگ، چَکر گوٚو اَکہِ دۄہ، پَتہٕ گوٚو نہٕ کَنٹِنیوٗ۔ کیٛازِ؟ ٹیوٗشَن چھِنا پَرُن۔ پارکہِ منٛز۔ پَتہٕ گوٚو پارکہِ منٛز دۄہَے۔ ٹیوٗشَن چھِ گژھُن ضروٗری بھائی، ہاں؟ ضروٗری۔ بہٕ آوُس آز تہِ ٹیوٗشَن، بہٕ آوُس 4 بَجہِ اورَے، پَتہٕ گوٚو شامَس آوُس یور تُہُنٛد۔ اچھا، شامَس آو، گوٚو ٹیوٗشَن اوسُکھ؟ ژےٚ چھِ مےٚ اوترٕ تھوٚمُت بٲے میٛٲنۍ بٔڑ ہی وعدٕ، اگر ژٕ ٹیوٗشَن گوٚو کَنٹِنیوٗ، 10 10 رۄپیہِ دِمہٕ بہٕ أمِس دۄہَے دۄہَے۔ اگر یہِ ٹیوٗشَن گوٚو کَنٹِنیوٗ، 10 10 رۄپیہِ أمِس دۄہَے دۄہَے۔ بیٚیہِ ژیٖرۍ رِستہٕ اَکھ اَکھ کھیوٚن أمِس۔ لیکِن ٹیوٗشَن چھِ گژھُن، یہِ چھِنہٕ گژھٲنی۔ بہٕ گژھان زیٖر کِرایا۔ زیٖر زیٖر کَرٕ نہٕ بہٕ، ژٕ چھُکھ گژھان۔ أمِس پَزیٛا ٹیوٗشَن گژھُن کِنہٕ نہ؟ أمِس پَزِ گَرے، تیٚلہِ پَزِ أمِس کیٛاہ؟ ٲلوٕ مُجہِ کٕننہِ گژھُن۔ بہٕ اوسُس کٕنان تِم تہِ، مگر پیٚترٕ سٕنٛدِس۔ اچھا، ٹھیٖک۔ چٲنِس بٲیِس اوس مےٚ گۄڈٕ، پَتہٕ پیٚترٕ سٕنٛدِس۔ اچھا، آز کیٛاہ چھُکھ ژٕ کَران؟ ویٖڈیو بَناوان؟ بیٚیہِ گژھان ٹیوٗشَن؟ گوٚو ٹھیٖک، ٹیوٗشَن اگر ژٕ گژھکھ، سُہ گوٚو واریاہ اَصٕل۔ اورٕ کیٛاہ چھُے ژےٚ کَرُن؟ ژٕ خۄش چھَکھ، کمنٹ کۭژاہ آے؟ نہ۔ کمنٹ چھِ آمژٕ واریاہ زیادٕ، البتہ۔ سبسکرایب کٔر نہٕ کٲنٛسہِ، لایک کٔر نہٕ کٲنٛسہِ۔ یہِ گوٚو نا بے عقلی، یہِ گٔے نا اِنصٲفی۔ ہاں، ضروٗر، ٲلوٕ مُجہِ، اَوا، ٲلوٕ مُجہِ ہا کِنہٕ یہِ؟ نہ؟ ٲلوٕ مُجہِ۔ یہِ ووٚنُتھ غلط کَتھ، اَمہِ کھۄتہٕ ؤنۍ زِ قرآنٕے پَرِ۔ ژٕ کیٛاہ نہٕ پَرٲنی چھُکھ؟ بہٕ حظ چھُس پَران قرآن تہِ دۄہَے۔ نٮ۪ماز چھُکھا پَران؟ نٮ۪ماز چھِ پانٛژھ وقت۔ نٮ۪ماز چھےٚ ضروٗری پَرٕنۍ، باقٕے واللہ چھِ پوٚز وَنان، نٮ۪ماز بہٕ اِسلامِک کَنٹٮ۪نٛٹ کھالان آز۔ اِسلامِک ویٖڈیو ہا؟ واللہ۔ یہِ چھُ وَنان اِسلامِک کَنٹٮ۪نٛٹ چھُس بہٕ کھالان۔ کَنٹٮ۪نٛٹ چھِنہٕ یہِ وَنان کینٛہہ، یہِ چھُ کَنٹٮ۪نٛٹ۔ یِہوٚے پَرِ یار۔ چھُکھ نا کَران گنٛد موبایلَس پٮ۪ٹھ وٕنکٮ۪س؟ تیٚلہِ کیٛازِ وَنان؟ ہے، یہِ چھِ وَنان ہُمسٕے پٮ۪ٹھ حظ زیادٕ کھۄتہٕ زیادٕ شِیر، یِتھ کٔنۍ وَنان چھِ۔ زیادٕ کھۄتہٕ زیادٕ شِیر۔ سُہ شاہد، وِراٹھ کوہلی۔ یِتھ کٔنۍ سُہ چھُنہ وَنان تھوڑا اَدٕ بدل، تَمے آیہِ چھِ وَنان۔ بہٕ چھُس نہٕ اَدلہِ بدلہٕ وَنان۔ NXT OS، بھایی، کَتہِ چھُو روزان؟ بھایی، أسۍ چھِ روزان نارتھ۔ نارتھ کشمیٖر، بارہمولہ۔ East, west, north, south. أمِس چھُ یُتُے یوت یاد، باقٕے چھِنہٕ أمِس کِہیٖنۍ یاد، واللہ۔ أمِس ووٚن مےٚ، اگر ژٕ ٹیوٗشَن گژھکھ، میٛٲنۍ بٔڑۍ بٲے ووٚن أمِس، ٹیوٗشَن اگر ژٕ گژھکھ، ژےٚ دِمَے پٔر ڈے 10 10 رۄپیہِ، بیٚیہِ دِمَس بہٕ، کیٛاہ چھِ اَتھ وَنان، رِستہٕ اَکھ اَکھ۔ لیکِن یہِ چھِنہٕ مانان گژھُن۔ یہِ چھُ وَنان، یہِ چھُ گژھان ٹیوٗشَن، البتہ وَنان چھِ، یَتھ گژھِ پیوٚن شیٖن 5-10 فُٹہٕ، یُتھ ٹیوٗشَن ویوٗشَن گژھِ بنٛد۔ شیٖن، تیٚلہِ وَنو أتھی پٮ۪ٹھ، شیٖنو پیٚتو پیٚتو، ماما ییٚتو ییٚتو، اَسہِ دِژٕ 10 رۄپیَن اَکھ اَکھ۔ یہِ کوٚڑ مےٚ نوٚو وَتھ۔ منظور احمد، ہاے۔ ہیلو۔ کہاں سے ہو آپ؟ ژٕ چھِ مگر اِنگلِش کران خطرناک۔ کَتہِ کوٚرُم اِنگلِش؟ مےٚ ووٚن ہاے، مےٚ ووٚن ہیلو۔ ہیلو، ہیلو چھُنہ اِنگلِش؟ اِنگلِش وٲڈ چھُنہ؟ آ، اِنگلِش وٲڈ چھُ۔ تیٚلہِ کیٛاہ؟ ژٕ چھُکھ نہ کران ہیلو ییٚلہِ کانٛہہ چھُ کران کَتھ؟ نہ، نہ، بہٕ چھُس کران ہیلو، السلام علیکم، ٹھیٖک پٲٹھۍ، گرٕ بار چھُ ٹھیٖک؟ آز بیٖٹھۍ أسۍ 25 مِنٹَن لایوَس منٛز۔ وۄنۍ یِمو، اَتہِ چھِ بَڑان پَتہٕ لایِو، وٕنہِ چھِ آسان پَتہٕ۔ کۄپوارہ۔ یِم چھِ سٲنۍسٕے ڈِسٹرکَس منٛز روزان۔ اَوا، بارہمولہ چھِ الگ ڈِسٹرک، کۄپوارہ چھِ الگ ڈِسٹرک۔ ییٚتہِ کیٛاہ بھیٖڑ کٔرمٕژ؟ وۄنۍ کیٛاہ کَرو، بھیٖڑ چھِ ییٚتہِ گژھان۔ کَتہِ چھِ بھیٖڑ؟ کَتہِ؟ ییٚتہِ ہا؟ کَتہِ چھِ بھیٖڑ؟ سۄ مۄکلے بھیٖڑٕے۔ وۄنۍ مِلو صُبحَس لایوَس منٛز حظ، صُبحَس مِلو أسۍ برابر گُلمرگ حظ لایوَس منٛز۔ کٔژِ بَجہِ؟ صُبحٲے نہٕ کینٛہہ، 4 بَجہِ اورٕ یُن گاڑِ منٛز آسو أسۍ وَسان، تَمے ساتہٕ مِلو أسۍ لایوَس منٛز، تَمہِ ساتہٕ روٗزیو تیار حظ۔ باقٕے وَسَلام۔ ویٖڈیو بَناوو أسۍ پَگاہ؟ ویٖڈیو بَناوو أسۍ صُبحَس حظ۔ وۄنۍ روزو 4 مِنٹَن، أڑِس گَنٹَس روزو برابر، وۄنۍ 4 مِنٹ پیٛارو أسۍ۔ بیٚیہِ کٔرِو میٛٲنۍ چَنَل تہِ سپوٹ، أمِس تہِ کٔرِو سپوٹ تُہۍ ضروٗری، مےٚ تہِ کٔرِو سپوٹ حظ۔ چھوٹا سمیٖر ڈار، بیٚیہِ شیخ شاہِدَس حظ، بَس۔ بیٚیہِ کیٛاہ چھُے ژےٚ وَنُن؟ بیٚیہِ ما چھُے ژےٚ وَنُن کینٛہہ؟ بیٚیہِ کیٛاہ وَنہٕ؟ شُکریہ۔ اگر ژےٚ بیٚیہِ چھُے وَنُن کینٛہہ، ژٕ وَن وٕنکیٚنَس۔ وٕنکیٚس چھِ یِوان اَکھ اَکھ نفر اَسہِ سۭتۍ جُڑان چھِ اَکھ اَکھ نفر۔ اگر ژےٚ بیٚیہِ چھُے وَنُن یِمَن کینٛہہ، بہٕ چھُس وَنان، تُہنٛدٮ۪ن علاقَن منٛز کوٗتاہ شیٖن پیوٚو؟ کومٮ۪نٛٹَن منٛز وَنان۔ کر سا عٲش۔ چلو بھائی، شُکریہ آپ کا۔ عٲشی چھِ کَرٕنۍ، زِندگی منٛز چھِ عٲشی کَرٕنۍ، بیٚیہِ کیٛاہ؟ یورٕ چھا نیُن کینٛہہ؟ ییٚتہِ چھِ نیُن؟ ییٚتہِ چھا نیُن کینٛہہ؟ کِہیٖنۍ۔ کِہیٖنۍ چھُنہٕ نیُن، خٲلی چھِ گژھُن۔ آ، بے شک، یہِ کَتھ ؤنۍ أمۍ، واللہ دِلَس کیٛاہ، یہِ لٔج برابر دِلَس۔ أمۍ ووٚن، ییٚتہِ چھُنہٕ نیُن کِہیٖنۍ، عٲشی چھِ کَرٕنۍ زِندگی منٛز، لیکِن سۭتۍ سۭتۍ چھِ نٮ۪ماز تہِ پَرٕنۍ، قرآن تہِ پَرُن، اَدٕ ہٮ۪کو جنتَس گٔژھِتھ۔ آ، پوٚز کَتھ۔ یہِ چھِ بَناوان Islamic videos social media face بُکَس پٮ۪ٹھ۔ چھوٹا سمیٖر ڈار چھُ أمِس ناو، اگر تُہۍ ہیٚکِو سٔرٕچ تہِ کٔرِتھ، چھوٹا سمیٖر ڈار، تَتہِ نیرَن تۄہہِ أمۍ سٕنٛدۍ ویٖڈیو۔ یہِ چھِ اَصٕل ویٖڈیو بَناوان۔ ژٕ ییٚلہِ ویٖڈیو چھُکھ بَناوان، تیٚلہِ کیٛاہ چھُکھ کَران ژٕ؟ ووٚنمَے نا، ایس پی۔ ایس پی چھُکھ ژٕ اِسلامِک ویٖڈیوَن تہِ کَران؟ نہ، تَتھ کَتہِ چھُس بہٕ، سُہ چھُ ایڈ کَران۔ ہُہ چھُس بہٕ کَران۔ اچھا، اگر کٲنٛسہِ آسہِ پوٚرمُت خوٗبصوٗرت نعت شریٖف، اچھا، اگر کانٛہہ، فار ایگزامپل، ویٖڈیو کِلِپ اَکھ چھےٚ۔ وٕنکیٚس چھِ ویٖڈیو چَلان۔ اچھا، ٹھیٖک، وٕنکیٚس چھِ أکۍ چھےٚ پوٚرمُت ویٖڈیو، نعت پاک سا وَن سا۔ ویٖڈیو حظ کٔرۍزیو حظ ضروٗری شِیر، بیٚیہِ فالو، بیٚیہِ لایِک۔ تُہۍ تھٲیزیو دٮ۪ماغَس منٛز، آز چھِ شِیر کَرُن یہِ ویٖڈیو، بیٚیہِ فالو۔ یہِ کیٛاہ چھِ، وٕنکیٚس چھِنہٕ ڈانَس وانَس چَلان کینٛہہ، وٕنکیٚس چھِنہٕ نَژُن وَژُن چَلان کینٛہہ۔ یہِ چھِ وٕنکیٚس یِژھ خوٗبصوٗرت نعت شریٖف چھِ پَران۔ تُہۍ وٕچھِو یہِ کِژھ خوٗبصوٗرت نعت شریٖف چھِ پَران۔ بیٚیہِ ترٛٲوزیو کومٮ۪نٛٹَس منٛز پَننُے لاو دِل، وٕچھِو حظ تُہۍ۔ آ، زبردست۔ روز مَزَس منٛز۔ آ، اِنشاء اللہ، مَزسٕے منٛز چھُ روزُن۔ مَزسٕے منٛز چھُ روزُن، بوے، تُہۍ تہِ روٗزِو مَزَس منٛز۔ آ۔ تُہۍ تہِ کٔرِو عٲش زِندگی۔ چلو، وۄنۍ روزو أسۍ بیٚیہِ 2 مِنٹَن، پَتہٕ کَرو أسۍ لایِو اینٛڈ، تِکیٛازِ صُبحَس ییٖزیو تُہۍ 4 بَجہِ، روٗزیو تُہۍ تیار۔ 4 بَجہِ ہا؟ 4 بَجہِ یِمو لایِو۔ کِنہٕ ویٖڈیو کھالو صُبحَس، کینٛہہ ویٖڈیو بَناوو؟ نہ، صُبحَس کھالو أسۍ وِلاگ حظ، تَتھ کٔرۍزیو تُہۍ لایِک، بیٚیہِ کٔرۍزیو کومٮ۪نٛٹ، بیٚیہِ کٔرۍزیو شِیر، بیٚیہِ کٔرۍزیو سَبسکرایب۔ اوترٕ تہِ اوس اَسہِ اَکھ وِلاگ کھولمُت، مِنی وِلاگ لۄکُٹ۔ تُہۍ وٕچھِو، تُہۍ ہیٚکِو وٕچھِتھ۔ لایِک کٔرۍزیو، کومٮ۪نٛٹ کٔرۍزیو۔ کومٮ۪نٛٹ کٔرۍزیو لیکِن ضروٗری، تِکیٛازِ اَسہِ چھِ تَران فِکرِ زِ کومٮ۪نٛٹ چھِ کٔرمٕژ۔ تُہۍ ہیٚکِو وٕنکیٚس تہِ چیک کٔرِتھ، کومٮ۪نٛٹ کٔرِتھ۔ تَمہِ دۄہ ٲسۍ أسۍ سِکی کَرنہِ گٔمٕتۍ، تَمہِ دۄہ ٲسۍ أسۍ گٔمٕتۍ سِکی کَرنہِ أسۍ۔ آ، سِکی کَرنہِ۔ لایِک تہِ کٔرِو ضروٗری، لایِک۔ لایِک کیٛاہ چھِ کَرٕنۍ؟ ڈبل ٹیپ چھِ کَرُن سِکریٖنَس پٮ۪ٹھ، یہِ گژھِ پانَے لایِک۔ بیٚیہِ چھِ کَرُن سَبسکرایب۔ آ۔ بَس ہا؟ یِم ما کَرَن وۄنۍ، تَتھ کیٛاہ چھُ؟ وٕچھو نا۔ آ، وٕچھو نا کانٛہہ چانہِ سۭتۍ۔ پانٛژھ گٔے، پانٛژھ گٔے۔ پانٛژھ لایِک گٔیا؟ اَتھ آے نہٕ ترٛےٚ۔ پانٛژھ لایِک گٔے۔ 30، 31، 32، 33، 34، 35، 36۔ باقٕے بیٚیہِ کیٛاہ چھُو تۄہہِ وَنُن؟ کومٮ۪نٛٹَس منٛز ؤنِو، أسۍ چھِ لایِو کَرُن وۄنۍ اینٛڈ۔ تُہۍ چھِو واریاہ زیادٕ آز پیار دِوان۔ چھوٹا سمیٖر ڈارَس تہِ دیُتوٕ تۄہہِ واریاہ زیادٕ پیار فیس بُکَس پٮ۪ٹھ۔ تہٕ مےٚ تہِ چھُ یَتھ یوٗٹیوٗب چَنلہِ واریاہ زیادٕ پیار دِوان۔ یِتھَے کٔنۍ روٗزِو تُہۍ پیار دِوان، سپوٹ کَران۔ اِنشاء اللہ چھُ واریاہ زیادٕ برٛونٛہہ پَکُن تُہٕنٛدِ محبتہٕ سۭتۍ۔ دِیِو اِجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ حافظ۔ وۄنۍ مِلو أسۍ نٔیِس لایِو ویٖڈیوَس منٛز یا بَناوو أسۍ پَگاہ ویٖڈیو۔ تَتھ دیٖزیو واریاہ زیادٕ سپورٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔